واے میانہِ ہایٹہِ چھُنہٕ تارو۔ لگوو دۄشوٕنی بلاے۔ تُہی چھِو، بس تُہی چھِو یہِ شامن میون گرٕ روشن روشن تہِ کران۔ وَلے، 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 لٔجہِ، لٔجہِ، لٔجہِ۔ اکھ رَتہِ۔ رَچھنہ، رَچھنہ۔ اَلَے۔ رَٹُن کُس تام؟ سُرلَن ترٛا۔ او، رَٹُن۔ ہیلو۔ ہیلو۔ وَن یا۔ کَتہِ چھُکھ کیٛاہ؟ ہے، بہٕ ہسا وٕنکیٚس آوُر، I am busy right now. کیٛاہ کران؟ بہٕ کیٛاہ ژُرلنٛڈ ترٛاوان؟ ہے، ہتا، ہے، نہ، گُل وولٹیج وٕچھی۔ آے، وٕچھ کٔمۍ سٕنٛز کَتھ چھُ کران، گُل وولٹیج۔ ژےٚ ہسا پَنٕنۍ وولٹیج مۄکلیمٕژ۔ آداب ناظرین، میں آپ کا بے وفا جانے من لے کے دن کا حال و حیال، اور دل کے حال و حیال میں بات کریں گے خبرنامے کی، اور خبرنامے کی سب سے بڑی خبر، ہمیں تو اپنوں نے لوٹا، غیروں میں کہاں دم تھا۔ میری چرلنڈ کاٹی گئی تب جب میرے محلے میں پاور نہیں تھا۔ تو ناظرین، اس حوالے سے بات کریں گے آج کے وولٹیج میٹر سے، جس کا نام گل وولٹیج بتایا جا رہا ہے۔ اور ناظرین و اکرام، ہم آپ کو اس کے ساتھ ساتھ ایک اور بات یہ بھی بتا دیں کہ یہ ایکسپرٹ ہے لوگوں کا کاٹنے میں۔ گل وولٹیج سے اب ہم بات کریں گے۔ تو آداب ناظرین و اکرام، اور ہم موجود ہیں اس وقت گل وولٹیج کے ساتھ، جن کا کہا جاتا ہے کہ وولٹیج میٹر اتنا زیادہ خطرناک ہے کہ یہ لوگوں کا کاٹ دیتے ہیں۔ جی ہاں ناظرین، لوگوں کا کاٹ دیتے ہیں۔ لیکن بجلی تو گل وولٹیج جی ہمارے ساتھ موجود ہیں، ان کے ساتھ گفتگو کریں گے اور جانیں گے کہ کس طرح سے ان کی جو کارروائی ہے وہ کس طرح سے چل رہی ہے۔ تو آگے کی بات ان کے ساتھ کرتے ہیں۔ تو گل وولٹیج جی، آپ کا خیر مقدم ہے ہماری چینل میں۔ تو آپ ناظرین سے بتائیے کہ آپ کے ہاتھ میں جو یہ وائر ہے اور یہ پلاس ہے، تو آپ کی مہم کہاں تک پہنچی اور آپ نے جتنے کنیکشن کاٹے، ان کنیکشنوں کا کیا، ایک وہ کیا کہیں گے، بول دیجیے۔ ہے، ژھۄپَے کَرَس۔ نَلکو منٛز نی مےٚ کنیکشن کٔڑِتھ۔ اچھا۔ پیٚٹھۍ کِنۍ، گریٖزرٕ پیٚٹھۍ کِنۍ۔ ہے، یِمو ہسا کٔرۍ أسۍ پاگل بجلی وٲلۍ۔ پٮ۪ٹھٕ اوس سورُے ٹھیٖک، مگر یہِ کُس تاوَن ژھُن یِمو، یِم چھِنہٕ سونٛچان۔ شوٹَس روٗدۍ زٕ رٮ۪تھ۔ کیٛاہ وَنَے؟ وۄنۍ چھُس بہٕ دَپان، تو ناظرین و اکرام، یہاں پہ بات کرنا چاہیں گے کہ آپ سے دعا اور التجا کی گزارش ہے ہماری کہ گل وولٹیج کے پاس اب صرف 2 مہینے ہیں اور 2 مہینے کے بعد یہ رحمت حق ہونے والے ہیں۔ تو ناظرین، آپ سے گزارش کریں گے کہ ان کے لیے دل کھول کے دعائیں کی جائیں تاکہ یہ اچھے سے اس دنیا سے رخصت ہو جائے، ان کو مغفرت ہو اور مرنے کے بعد ہم سب ان کو وولٹیج کے نام سے یاد کریں، ان کی نام پہ۔ رٔٹُن بِچور، ہے یارٕ، مَرُن نہ کینٛہہ۔ مےٚ حظ چھِ زٕ رٮ۪تھ رِٹایَرمٮ۪نٛٹَس۔ ابھی تو میں جوان ہوں۔ ہاں، اچھا، اچھا، ؤسۍ پیٚیہِ، ؤسۍ پیٚیہِ۔ کیٛاہ؟ جوٲنی۔ مےٚ ؤنۍ تو، گُل وولٹیج صٲب، ییٚمِس کیٛاہ خطا چھُ ییٚمِس؟ ہے، أمۍ سُنٛد مہ وَن مےٚ کِہیٖنۍ، گوٚو پرٛون ژوٗر۔ چھے پَتہ؟ أمۍ سُنٛد مول تہِ اوس ژوٗر، تٔمۍ سُنٛد مول تہِ اوس ژوٗر۔ تَتھ آسہٕ جدو جد سٲری ژوٗر۔ ناظرین و کرام، آپ دیکھ سکتے ہیں ایک وفادار اولاد کیسی ہو ہے جو اپنے باپ دادا کے نقش و قدم پہ چلتی ہے۔ مےٚ ؤنۍ تو گُل صٲب، یِمن خٲطرٕ کیٛاہ سزا چھُ آمُت مُقرر کرنہٕ؟ سزا؟ ہے، ژٕ ژھانٛڈس قانوٗن، قانوٗن وَنو نہٕ کینٛہہ۔ تیٚلہِ؟ أمِس یی شرعی سزا دِنہٕ۔ دُرِ۔ دُرِ؟ دُرِ صٲب۔ جناب۔ کۭتیٛاہ دُرِ؟ کیٛاہ تہٕ دُرِ؟ چھےٚ سا دُرِ؟ تیٖل مٔتھِتھ۔ گُل وولٹیج صٲب، ہُمِس والنٲیِو تُہۍ کورٕ، تہٕ ییٚمِس لٲلہِ روٚستُے مجنوٗنَس خٲطرٕ کیٛاہ سزا چھُو تۄہہِ مُقرر کوٚرمُت؟ مےٚ چھُ باسان، تۄہہِ چھُو شاید یہِ کَنہِ سار کَرُن۔ سمجھی؟ ژٕ درٛاے بے وفا۔ چپڑ گنجو، خوب پہچانا ہم کو۔ مےٚ چھُ ناوٕے بے وفا جانے من۔ تہٕ مےٚ ؤنۍ تو، گُل وولٹیج صٲب، تۄہہِ کیٛاہ سزا چھُ یِمن خٲطرٕ مُقرر کوٚرمُت؟ أمِس کوٚر مےٚ چھالہ، بہٕ حظ چھُس ییٚتہِ مٔہنیوٗ گَرِکٮ۪ن، تِم حظ چھِ گٔمٕتۍ نٮ۪بر، گٔمٕتۍ چکرس۔ أمِس کٔرۍ مٔٹ تہِ ضبط، بہٕ کیٛاہ حظ بہٕ تھاوٕ تِمن، بہٕ حظ چھُس پانہٕ نوکر، بہٕ حظ چھُس ییٚتہِ مٔہنیوٗ۔ ییٚمِس کیٛاہ خطا چھُ؟ ہے، ژٕ چھُکھا وَنان یارٕ خطا؟ أمۍ ہا ٲس سوٗٹٕے مٔٹ لٲجمٕژ۔ ٹاس درٛاو ییٚتہِ، مرکزس منٛز گٔے کرٛٮ۪کھ۔ ہے، بیٚیہِ ہا ڈوٹھ، بیٚیہِ ہا ڈوٹھ، ژےٚ آسٮ۪تھ اَتہِ مرکزس منٛز تھۄکہٕ تھۄکہٕ ژھٕنان ژٕ، بیٚیہِ ہا ڈوٹھ، بیٚیہِ ہا ڈوٹھ۔ مےٚ ؤنۍ تو وۄنۍ، أمِس کیٛاہ سزا یی دِنہٕ؟ أمِس ہسا سزا؟ سزا گٔے أمِس رۄپیَس 20,000 جُرمانہٕ۔ 20,000؟ ہے، بہٕ حظ چھُس پانہٕ ییٚتہِ نوکر حظ چھُس بہٕ، تِم چھِ گٔمٕتۍ نٮ۪بر گٔمٕتۍ نوکری کرنہِ، بہٕ کیٛاہ کرٕ، بہٕ کیٛاہ پان مارا اَتہِ، بہٕ کیٛاہ ترٛٲم تھاوان؟ ہے، بہٕ کیٛاہ حظ کرٕ؟ مےٚ حظ چھِ گرِ موج بٮ۪مار، مےٚ حظ چھِ خرچس پٮ۪ٹھ حظ چھِ تٔمِس حظ پٮ۪وان رٮ۪تہٕ پٮ۪ٹھ رٮ۪تہٕ پٮ۪وان دوا اَنُن۔ ہے، دم کرٕ، یہِ رَٹ ژٕ دٔلیٖل نا چلی نہٕ وۄنۍ کینٛہہ۔ کیٛاہ کرِ کورِ مول؟ گُل صٲب، کیٛاہ کرِ کورِ مول؟ کیٛاہ کرِ کورِ مول؟ ناراضگی نرِ مول۔ ہاں، کلہٕ دادِ ورٲے کِتھ پٲٹھۍ کھیٚیہِ دوا پھوٚل؟ کیٛاہ کرِ بالہِ روٚستُے گول؟ گُلہٕ مول تٔتۍ صٲب، گُلہٕ مول تٔتۍ صٲب، ہے، مےٚ پٮ۪ٹھ کر حظ رحم۔ ہے، بلاے حظ لگے۔ ہے جناب، ہے، مےٚ حظ آے 7,500 رۄپیہِ بِل۔ اَدٕ گژھی نا یِنۍ۔ قہوٕ کرو یہِ ختم۔ ییٚلہِ زٲلٕس سۄ بلاے، اِنڈکشن، ہیٖٹر، گیٖزر، تمام بلاے۔ ہے، ہتہٕ حظ جناب، بہٕ حظ چھُس روزان شیڈس منٛز۔ تَتہِ حظ چھِ اکھ بٔتۍ۔ کۄسہٕ بٔتۍ؟ موم بٔتۍ۔ تَتھ تہِ کھسی چارٕج۔ نارو ہو۔